السلام علیکم آز بناو أسۍ گازرٮ۪ن تہٕ ٹماٹرن اکھ مزٕدار سیُن تہٕ یہِ گژھِ وَیوُن تہِ بیٚیہِ آسہِ یتھ مزٕ تہِ تہٕ بیٚیہِ چھُ یہِ سہل بناوُن تہِ تہٕ وۄمید چھِ زِ تۄہہِ یِیو یہِ ضروٗر پسنٛد تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع. أزیُک سیُن بناونہٕ باپتھ چھِ مےٚ یِم ٹماٹر تہٕ گازرِ نِمژٕ تہٕ یتھ بانس منٛز چھِ مےٚ نِمُت ٹماٹر کِلوٗ تہٕ یتھ بانس منٛز چھِ مےٚ نِمژٕ گازرِ کِلوٗ. گازرِ چھِ مےٚ تھمژٕ چھٔلِتھ چھُکِتھ تہٕ یتھ چھُ مےٚ پٮ۪ٹھٕ پیلرٕ سۭتۍ یہِ پٮ۪ٹھٕ دٮ۪ل تہِ تُلمُت تہٕ یِم چھِ ٹماٹر یِم تہِ چھِ مےٚ تھٲیمٕتۍ چھٔلِتھ تہٕ یِمن گازرٮ۪ن کرو أسۍ ییٚمہِ شراپٕتۍ سۭتۍ گول گول ژکل. وٕچھِو حظ گازرِ چھِ اسہِ وۄنۍ کترٲیِتھ تیار تہٕ وۄنۍ چھِ اسہِ یِم ٹماٹر تہٕ یِمن تہِ کرو أسۍ ژور کھانٛٹ یِتھ کٔنۍ. تہٕ دۄنوَے گازرِ تہٕ ٹماٹرس چھِ وۄنۍ اسہِ کترٲیِتھ تیار تہٕ وۄنۍ لاگو أسۍ یہِ سیُن بناوُن. مےٚ زول گیس تہٕ یتھ پٮ۪ٹھ تھوٚو مےٚ یہِ پریشر کُکرُک بانہٕ تہٕ یتھ منٛز تراو بہٕ تِلس زٕ کرٛیٚنٛڈ. یہِ چھُس بہٕ ییٚتٮ۪ن پھل تیٖل استعمال کران. تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل استعمال کٔرِتھ. تیٖل گرم گژھنہٕ پتہٕ تراو بہٕ یتھ منٛز گازرِ تہٕ یِمن دِمو أسۍ یِمن گازرٮ۪ن تٔلِنۍ. گیس تھوٚو مےٚ تلہٕ فُلٕے تہٕ أسۍ تلہوکھ یِم تیُت کال نہٕ یِم ہلکہٕ براوُن گژھن تہٕ گازرِ ہلکہٕ براوُن گٔژھِتھ کڑہوکھ أسۍ یتھ بانس منٛز یِم گازرِ تہٕ تھاوہوکھ أسۍ یِم گازرِ سایڈس کُن. امہِ پتہٕ اوٚن مےٚ وۄکھُل تہٕ اتھ منٛز تراو بہٕ کینٛہہ یِم رُہنہٕ پھٔلۍ بیٚیہِ تراو بہٕ یہِ أدرکھ پیوٗنٛت تہٕ یتھ دِمہٕ بہٕ دگ تہٕ یتھ بناو بہٕ پیسٹ. وۄکھلس منٛز دگنہٕ سۭتۍ چھُ یہِ واریاہ اصل گژھان. امہِ پتہٕ یہِ پیسٹ بنٲیِتھ تراو بہٕ ییٚتھۍ تِلس منٛز یہِ رُہن تہٕ أدرکھ تہٕ ہلکہٕ کرہون أسۍ یہِ فراے. تلہٕ چھُ مےٚ گیس تھوٚمُت لوٚتُے تہٕ امہِ پتہٕ تراوو أسۍ یتھ یِم ٹماٹر تہٕ بیٚیہِ تراوہوس نُنہٕ چمچہٕ ڈۄڈ تہٕ نوٗن ترٲیِتھ رلاوہون وۄنۍ یہِ اصل پٲٹھۍ. تلہٕ چھُ مےٚ گیس تھوٚمُت لوٚتُے تہٕ اصل پٲٹھۍ رلٲوِتھ تھاو بہٕ وۄنۍ پٮ۪ٹھٕ یتھ یہِ ڈکھنہٕ تہٕ دِمو أسۍ یتھ سٹیٖم وۄنۍ یوٗت کال اتھ زٕ سیٹی نیرن. وٕچھِو حظ یِم درٛایہِ اتھ اسہِ زٕ سیٹی تہٕ امہِ پتہٕ کرو أسۍ گیس بنٛد تہٕ أسۍ کھولہون یہِ. وٕچھِو حظ ٹماٹر چھِ سیٚنیمٕتۍ تہٕ ییٚمہِ ہچو چونہِ سۭتۍ دِمو أسۍ یتھ پٮ۪ٹھٕ دب دب تہٕ اصل پٲٹھۍ دگ لٔگِتھ گژھن یِم ٹماٹر مِہیٖنہٕ گژھٕنۍ. أسۍ ہٮ۪کو یہِ مِکسر گرٛاینڈرس منٛز تہِ اتھ پیوٗرے بنٲیِتھ مگر یِتھ کٔنۍ چھُ یہِ زیادٕ مزٕدار گژھان. وٕچھِو حظ یتھ شرٛپیو یہِ آب تہِ تہٕ چھُ وۄنۍ تیار. امہِ پتہٕ چھُ مےٚ یتھ گملس منٛز روٚنمُت یہِ پرٛان. اتھ چھُ پٔژ درٛامُت. یہِ ژٹہٕ بہٕ تھوڑا سا. یپٲرۍ ژٹہٕ بہٕ یہِ گنٛڈٕ پٔژ تہِ تھوڑا سا. یہِ چھُ مےٚ گملس منٛز تھوٚمُت گۄڈنٮ۪تھٕے رُیِتھ تہٕ بیٚیہِ چھِ مےٚ یہِ نِج میٖتھ ییٚمہِ منٛز تہِ کڑٕ بہٕ تہٕ بیٚیہِ چھُ یہِ رُہن یہِ پٔژ یہِ تہِ کڑٕ بہٕ تھوڑا سا. یِم سٲری پٔژ کٔرِتھ چھلکھ بہٕ یِم اصل پٲٹھۍ تہٕ کرٕ بہٕ شراپٕتۍ سۭتۍ نیُک نیُک تہٕ نیُک نیُک کٔرِتھ تراو بہٕ یہِ پٔژ وۄنۍ یِمنٕے ٹماٹرن سۭتۍ. وٕچھِو حظ یِم الگ الگ پٔژ رلاونہٕ سۭتۍ گژھِ یتھ زیادٕ مزٕ تہٕ وۄنۍ تراوو أسۍ یتھ گازرِ تہِ اوٗرۍ. رلاوہوکھ یِم گازرِ یِمنٕے ٹماٹرن سۭتۍ. تلہٕ چھُ مےٚ گیس تھوٚمُت وۄنۍ لوٚتُے تہٕ لٔتھسٕے پٮ۪ٹھ کرو أسۍ یہِ تیار. وٕچھِو حظ امہِ پتہٕ تراوو أسۍ یتھ مصالہٕ. بہٕ تراوٕ یتھ ترٛےٚ سبٕز ٲلہٕ زٕ بٕڑٕ ٲلہٕ بیٚیہِ تراوہوس لیٚدرِ چمچہٕ اکھ بیٚیہِ تراوہوس یہِ بٲدیان پاوڈر چمچہٕ ڈۄڈ بیٚیہِ تراوس بہٕ یہِ دانہِ وول پاوڈر چمچہٕ اکھ بیٚیہِ تراوہوس مرژٕوانٛگن پاوڈر چمچہٕ ڈۄڈ بیٚیہِ تراوٕ بہٕ یتھ نُن چمچہٕ اکھ بیٚیہِ تہٕ امہِ پتہٕ تراو بہٕ یہِ ؤر یتھ اکھ چمچہٕ یِتھ کٔنۍ مٔرِتھ تہٕ رلاوہوکھ یِم مصالہٕ وۄنۍ سٲری یتھ سبزی سۭتۍ. تلہٕ چھُ گیس مےٚ تھوٚمُت لوٚتُے تہٕ وۄنۍ تراو بہٕ یتھ یہِ بوٚڑ بانہٕ آب. یہِ چھُ ڈۄڈ لیٖٹر الہٕ پلہٕ تہٕ آب ترٲیِتھ رلاوان بہٕ یہِ اصل پٲٹھۍ. یتھ تھاوٕ بہٕ پٮ۪ٹھٕ ڈکھنہٕ تہٕ دِمو أسۍ یتھ سٹیٖم تہٕ أسۍ پیارو یوٗت کال یتھ ژور سیٹی نیران تِکیازِ یِم گازرِ گژھن ژنٕنۍ. ژور سیٹی لٔگِتھ کھولن بہٕ یہِ تہٕ بہٕ ہاوو تۄہہِ یِم گازرِ. یہِ گازٕر چھِ سیٚنیمٕژ تہٕ وۄنۍ یُس یہِ رس چھُ یہِ شرٛپراوو أسۍ وۄنۍ یِتھٕے کٔنۍ. پٮ۪ٹھ تھاووس وۄنۍ ٹھانٛڈٕ تہٕ کرہون وۄنۍ أسۍ یہِ تیار کینٛژن مِنٹن یوٗت کال یہِ رس شرٛپہِ. کینٛہہ مِنٹ گٔژھِتھ تُل مےٚ ڈکھنہٕ تھوٚد تہٕ رس تہِ شرٛپیو. وٕچھِو حظ یہِ چھُ وۄنۍ خۄشی خۄشی گوٚمُت. یِہوے آنچار ہیوٗ بنیو یہِ زبردست. امہِ پتہٕ اوٚن مےٚ یہِ ڈۄنٛگہٕ تہٕ أتھۍ منٛز پھِرہون أسۍ یہِ. ماشاء اللہ وٕچھِو حظ زبردست سیُن بنیو. ٲسس چھِ آبہٕ گٔلۍ یِوان. أسۍ کھٮ۪مو یہِ سیُن گرما گرم بتس سۭتۍ تہٕ وۄمید چھِ زِ تۄہہِ آسوٕ یہِ أزیُک سیُن پسنٛد آمُت
تُہۍ تہِ بَنٲیزیو بیٚیہِ ٲسۍزیو وَنان اَسہِ کَمٮ۪نٛٹ سٮ۪کشَنَس منٛز کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز. اِنشاء اللہ سَمکھو أسۍ بیٚیہِ کینٛژھن مَزٕدار ریسِپِیَن سۭتۍ. تُہۍ تھٲیزیو پَنُن خیال. بِہِو رۄبَس حوال. اَسَلامُ علیکُم.